السلام علیکم دوستو، امید چھُس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲینو تۄہہِ سارنٕے صحت سلامت۔ آز چھُس بہٕ آمُت ڈسٹرکٹ بارہمولاہَس منٛز، یَتھ گامَس چھُ ناو موموسا پٹن۔ یُس تُہۍ مےٚ پٔتۍ کِنۍ چھِو وٕچھان یٲر، یہِ چھَنہٕ کانٛہہ عام یٲر کینٛہہ، یہِ چھےٚ ساسہٕ بٔدۍ ؤری پرٛٲنۍ یٲر۔ ییٚلہِ اَسہِ ییٚتہِ کٮ۪ن بُزرگَن سۭتۍ کٔر کَتھ، تِمو ووٚن یَتھ چھِ گٔمٕتۍ لگ بگ 1800 ؤری یَتھ یارِ ییٚتہِ۔ تہٕ دوستو، یَتَس أسۍ وٕنکیٚس کھڑا چھِ، یَتھ چھُ ناو یارِ ٹینٛگ۔ گۄڈٕ ہاوو بہٕ تۄہہِ ییٚمہِ یارِ ہِنٛدۍ تھوڑا شاٹٕس۔ تو دوستو، یَتھ یارِ کَرو باے باے۔ وۄنۍ نیرو أسۍ بیٚکِس أکِس ٹینٛگَس کُن، یَتھ زَن ناو چھُ خزان ٹینٛگ۔ مےٚ سۭتۍ چھِ ایان بھائی۔ دوستو، بیٚیہِ چھِ أمۍ سٕنٛز چینلہِ ہٕنٛز لِنک ڈِسکرِپشَنَس منٛز دِتھ، أمِس کٔرِو زیادٕ کھۄتہٕ زیادٕ سپورٹ۔ یہِ چھُ واریاہ زیادٕ اَصٕل ویٖڈیو بَناوان۔ أمۍ تہِ بَنوو اَتہِ یہِ ویٖڈیو اَکھ، یہِ کَرِ اِنشاء اللہ تَتھ اَپلوڈ۔ تہٕ فاینٔلی وٲتۍ أسۍ یَتھ نزدیٖک، یَتھ زَن ناو چھُ خزان ٹینٛگ۔ تہٕ دوستو، تُہۍ ہیٚکِو چیک کٔرِتھ۔ پرٛانہِ زمانہٕ چھِ آمٕتۍ یور لوٗکھ خزان کَڑنہِ، لیکِن ییٚلہِ خزان چھِ ٲسمٕتۍ ہٮ۪وان، ہیوٚتمُت تِمو کَڑُن، أتھۍ سۭتۍ چھِ درٛامٕتۍ تَلہٕ سۄرُپھ تہٕ بیٚیہِ چھِ درٛامٕتۍ بۄمبَر۔ تِمو چھُ کوٚرمُت تِمَن پٮ۪ٹھ اَٹیک، تِمَن چھُکھ نہٕ دیُتمُت خزان کَڑنہٕ کینٛہہ۔ یہِ چھِ پرٛانٮ۪ن ہٕنٛز کَتھ، ییٚتہِ چھُ اوسمُت خزان نیران۔ دوستو، یہِ ویٖڈیو کٔرۍزیو باقیَن تام تہِ شِیر۔ دِیِو اِجازت، السلام علیکم۔